ويبقى بعد فناء الأشياء، تفرد بالأولية والقدم. الحمد لله الذي عرفني نفسه ولم يتركني عميان القلب. الحمد لله الذي جعل رزقي في يديه ولم يجعل رزقي بين أيدي الناس. الحمد لله الذي ستر ذنوبي وعيوبي ولم يحفظني بين الخلائق. الحمد لله، الحمد لله، ثم الحمد لله الذي جعلنا من أمة سيدنا ونبينا وحبيبنا وحبيب قلوبنا وشفيعنا وشفيع ذنوبنا المصطفى الأمجد والمحمود الأحمد أبي القاسم المصطفى محمد وآله الأطيبين الأطهرين الأشرفين الأكرمين، سيما على بقية الله في الأرضين، روحي وأرواحكم وأرواح المؤمنين لتراب مقدمه الفداء، واللعنة الدائمة والباقية على أعدائهم وأعداء الله من يوم عداوتهم إلى يوم لقاء الله. عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله، فإن خير الزاد التقوى. كما قال الله تبارك وتعالى في القرآن الكريم: بسم الله الرحمن الرحيم. وقال ربكم ادعوني أستجب لكم، إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. بندگانِ خدا، تۄہہِ بیٚیہِ پننِس پانس اولین فرصتس منٛز تقویٰ الٰہی خٲطرٕ دعوت پیش کران کہِ أسۍ کرو تقویٰ الٰہی اختیار۔ پروردگارِ عالم سٕنٛز رضا چھِ تٔتھۍ منٛز، یُس أمۍ قانوٗن پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ معین تہٕ مقرر کوٚر، تتھ پٮ۪ٹھ عمل کٔرِتھ پنُن پان ذی عزت، ذی شرف، ذی وقار بناوُن۔ مگر شرط چھُ ییٚلہِ انسان پرٛٮ۪تھ کانٛہہ کٲم پنٕنۍ خداے تعالیٰ سٕنٛدِس قانوٗنس مطابق، خداے تعالیٰ سٕنٛدِس حُکمس مطٲبق انجام دِیہِ، یُس حُکم تٔمۍ پننِس حبیب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن سٕنٛدِ ذٔریعہٕ اسہِ بندگانن تانۍ واتنوو۔ اسہِ بندگانن چھُ فرض بنان کہِ أسۍ کرو تتھ حُکمس پٮ۪ٹھ عمل۔ اگر أسۍ عمل کرو، تتھ منٛز چھُ سون عزت۔ اگر أسۍ تتھ پٮ۪ٹھ عمل کرو نہٕ، تتھ منٛز چھِ سٲنۍ بے عزتی۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو وٕنکیٚنس دُنیہکٮ۪ن تمام ممالکن منٛز، یُس یُس انسان خداے تعالیٰ سُنٛد مخالف بنیو، پروردگارِ عالمن کوتاہ بے عزت کوٚر سُہ یتھ دُنیاہس منٛز، اور پروردگارِ عالمن کۭژاہ کٔر تٔمۍ سٕنٛدِس وجوٗدس پٮ۪ٹھ دُنیہٕکۍ ذٔریعہٕ تہِ نفریٖن، اور آخرتس منٛز چھُ بہرحال تٔمِس پٮ۪ٹھ نفریٖن۔ یُس اکھاہ پروردگارِ عالم سٕنٛز اطاعت بجا چھُ انان یا بجا انن یتھ دُنیاہس منٛز، پروردگارِ عالمن بنوو سُہ یتھ دُنیاہس منٛز تہِ معزز، اور آخرتس منٛز چھُ تٔمۍ سٕنٛدِ خٲطرٕ پروردگارِ عالمن عزت تہٕ شرف معین تہٕ مقرر کوٚرمُت۔ یِتھ پٲٹھۍ پروردگارِ عالمن ووٚن، إن العزة لله ولرسوله وللمؤمنين۔ پروردگارِ عالمن چھُ عزت پانس سۭتۍ مخصوٗص کوٚرمُت، بیٚیہِ پننِس رسوٗلِ محترم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس سۭتۍ۔ بیٚیہِ چھِ معزز تہٕ محترم تِم مؤمنین یِم پروردگارِ عالم سٕنٛدِس حُکمس پٮ۪ٹھ عمل کرن۔ عزیزو، تُہۍ تہِ کٔرِو پروردگارِ عالم سٕنٛدِس حُکمس پٮ۪ٹھ عمل۔ أسۍ تہِ کرو، خاص طور بہٕ بندے ذلیل پننہِ طرفہٕ چھےٚ کوٗشِش کرٕنۍ کہِ پروردگارِ عالم سٕنٛدِس حُکمس پٮ۪ٹھ گٔژھ عمل گژھٕنۍ، اور انسان گژھِ نہٕ بے راہ روی ہُنٛد شکار تمہِ وِزِ، ییٚمہِ وِزِ سُہ پروردگارِ عالم سٕنٛدِس حُکمس پٮ۪ٹھ عمل کرِ۔ پروردگارِ عالم أمسٕے بندس دِوان صدا، اے میانہِ بندے متقی، اے پرہیزگار بندٕ، اے میانہِ مقرب بندٕ، اے میانہِ اطاعت گزار بندٕ، چونکہ ژٕ چھُکھ میٲنۍ اطاعت کران، مےٚ چھُ خۄش کران ییٚلہِ مےٚ برونٛٹھ کنہِ ژٕ یِوان چھُکھ، پتہٕ چھُکھ مےٚ کینٛژھا منٛگان۔ ییٚلہِ بندۂ عزیز، بندۂ مکرم، بندۂ متقی پروردگار عالم سٕنٛزِ بارگاہہِ منٛز گژھان چھُ، ییٚلہِ یہِ دعا چھُ کران، پروردگار عالم چھُ أمۍ سُنٛد دعا قبوٗل کران۔ کیازِ چھُس قبوٗل کران؟ تِکیازِ پروردگار عالمس چھُ پسند تٔمۍ سُنٛد دعا یُس تٔمۍ سٕنٛدِس حُکمس پٮ۪ٹھ عمل کرِ۔ تُہۍ پننٮ۪ن زٔمیٖن ڈورٮ۪ن پٮ۪ٹھ ٲسۍتو، پننٮ۪ن گرن منٛز ٲسۍتو، پننِس قرب و جوارس منٛز ٲسۍتو، پننٮ۪ن قریہ جاتن منٛز ٲسۍتو، پننٮ۪ن قصبہ جاتن منٛز ٲسۍتو، پننٮ۪ن شہرن منٛز ٲسۍتو، پرٛٮ۪تھ جایہِ چھُ تقویٰ الٰہی مد نظر تھاوُن۔ کانٛہہ تہِ عمل گژھِ نہٕ سُہ انجام دیُن یُس مخالف پروردگار عالم آسہِ۔ عزیزو، پروردگار عالم چھُ أمِس بندس ونان، "ادعونی"، وۄنۍ منٛگ ژٕ، تِکیازِ ژٕ چھُکھ مشرف، ژےٚ چھُے مےٚ نِش عزت، ژےٚ چھُے وقار مےٚ نِش، ژٕ چھُکھ میون بہتریٖن بندٕ، یِتھ پٲٹھۍ پٲدٕ کوٚرمَکھ، تِتھے پٲٹھۍ چھُکھ دِوان پنٕنۍ زندگی ہٕنٛدۍ عمل انجام، یِتھ پٲٹھۍ مےٚ ژٕ یتھ دُنیاہس منٛز سوٗزمَکھ، ییٚمہِ خٲطرٕ سوٗزمَکھ۔ ژےٚ ووٚنمے، "وما خلقت الجن والانس الا لیعبدون"، مےٚ کوٚر نہٕ جِن تہٕ اِنس پٲدٕ مگر سوائے کہِ تِم کرن میٲنۍ عبادت۔ لہذا ژےٚ روٗدُے یاد، ژےٚ روٗدُے یاد، ژےٚ کٔرٕتھ اتھ قانوٗنس پٮ۪ٹھ عمل، مےٚ علاوٕ چھُکھ نہٕ ژٕ کٲنٛسہِ ہٕنٛز اطاعت تہٕ عبادت کران کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ بندٕ پروردگار عالمس برونٛٹھ کُن چھُ گژھان، پروردگار عالمس چھُ لازم أمۍ سُنٛد دعا کرُن قبوٗل۔ کیازِ؟ ییٚلہِ غلام پننِس آقا سٕنٛز پرٛٮ۪تھ کانٛہہ حُکم، پرٛٮ۪تھ کانٛہہ حُکم بر انہِ، عمل کرِ پننِس آقا سٕنٛدِس حُکمس پٮ۪ٹھ، آقا تہِ چھُ بعینہ تمے آیہِ تٔمِس معاوضہٕ دِوان، تٔمِس سۭتۍ برتاو کران۔ لہذا بندے خدا ییٚمہِ ساتہٕ پنٕنۍ یہِ زندگی خداے تعالیٰ سٕنٛدِس قانوٗنس مُطابق چھُ گُزاران، خداے تعالیٰ ہس چھُ پسند یہِ بندٕ یِوان ییٚمہِ ساتہٕ یہِ دعا چھُ کران۔ توے سورہ غافر قرآن مجیدُک غالباً 40ہِم سورہ، 40ہِم سورہ مبارکہ، 24ہمہِ سپارِ منٛز، پارس منٛز، 24ہمِس پارس منٛز چھُ یہِ سورہ مبارکہ، یتھ سورہ غافر تہِ چھِ ونان، تِکیازِ امِچ ترٛیٚیِم آیت چھِ غالباً غافر الذنب و قابل التوب، لہذا اتھ غافر الذنب و قابل التوب کِس بُنیادس پٮ۪ٹھ آو اتھ سورہ مبارکس سورہ غافر ناو دِنہٕ۔ وجہ تسمیم یتھ أسۍ ونان چھِ، امِچ وجہ تسمیم کیٛاہ چھِ؟ کہِ امِچ ترٛیٚیِم آیتُک گۄڈٕنیُک حصہٕ چھُ غافر الذنب و قابل التوب، سُہ چھُ گُناہن ہُنٛد مغفرت کرن وول۔ ییٚمہِ ساتہٕ انسان تہی دِل سان، با تقویٰ دِل سان خداے تعالیٰ ہس برونٛٹھ کُن یِیہِ، تہٕ بیٚیہِ چھُ سُہ أمِس بندٕ سُنٛد پتہٕ توبہٕ تہِ قبوٗل کران۔ توبہٕ قبوٗل کرُن کیٛاہ گوٚو؟ أمۍ سٕنٛز کتھ چھُ بوزان۔ توبہٕ قبوٗل کرُن کیٛاہ گوٚو؟ توبہٕ قبوٗل چھُ تَمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ پنُن مول پننِس اولادس رٲضی چھُ گژھان، پتہٕ چھُ تٔمِس تِم سٲری مراعات بیٚیہِ دِوان، یِم مراعات تٔمِس نِش تٔمۍ رُکٲومٕتۍ ٲسۍ۔ اتھ چھِ ونان قابل التوب۔ یعنی أمۍ سُنٛد توبہٕ چھُ کران قبوٗل، أمۍ سُنٛد سُہ محبت یُس گۄڈٕنِکِس مرحلس پٮ۪ٹھ أمِس بندے، أمِس مٲلِس پننِس اولادس سۭتۍ اوس، سُہ سورُے محبت چھُ یہِ بیٚیہِ أمِس تام واتناوان۔ اتھ ونان قابل التوب۔ پروردگار عالم چھُ قابل التوب، غافر الذنب، تمام ذنوبن ہُنٛد، تمام گُناہن ہٕنٛز مغفرت کرن وول۔ توے چھُ اتھ سورہ مبارکس ناوٕے تھوومُت سورہ غافر۔ اچھا، سورہ مومن تہِ چھِ اتھ ونان، سورہ مومن تہِ چھِ اتھ ونان، تِکیازِ مطالعہ گژھِ کرُن، أتی گژھن یِم راز پرٕنۍ۔ سورہ مومن چھِ اتھ امہِ موٗجوٗب ونان، یہِ چھِ حضرت موسیٰ علیہ الصلوۃ والسلامس، اکھ بہتریٖن بندے خدا، تٔمۍ سٕنٛدِس ربوبیت، یُس تٔمۍ پروردگار عالم سُنٛد سُہ احکام واتناونہٕ خٲطرٕ کوٗشِش اوس کران، مگر چوٗنٛکہِ سُہ بندے مومن اوس پانہٕ أکِس دُشمنِ خدایہِ سٕنٛدِس گرس منٛز، دُشمنِ خداین برونٛٹھ کنہِ کوٚر تٔمۍ تِتھ پٲٹھۍ تٔمۍ سٕنٛز رٲچھ راوٹھ، سُہ بچووُن تِہنٛدِ شرٕ نِشہِ۔ پروردگار عالمن ووٚن تٔمِس، "رجل مؤمن من آل فرعون یکتم ایمانہ۔" یہِ چھُ سُہ بندے خدا یُس دُشمن سٕنٛدِس گرس منٛز پنُن ایمان اوس چھُپاوان، حالانکہ یہِ اوس با ایمان، مگر أمۍ اوس ایمان چھُپومُت، مگر حقیقت حال اوس یہِ، یہِ اوس پروردگار عالم سُنٛد ایمان دار بندٕ۔ أمِس اوس پروردگار عالم رٲضی۔ أمۍ کٔر وقتاً فوقتاً حضرت موسیٰ ہس رٲچھ راوٹھ دُشمنن ہٕنٛدِ شرٕ نِش۔ لہذا دوٚیِم وجہ تسمیم چھِ اتھ سورہ غافرس یِہوٚے کہِ اتھ چھِ ونان سورہ مومن، أمۍ سٕے مومن سُنٛد ناو پیوٚو اتھ سورہ اتھ سورہ غافرس یا اتھ 40مِس سورہ مبارکس یُس قرآن مجیدس منٛز چھُ۔ اتھ منٛز چھُ پروردگار عالم تقریباً 60مِم آیت، 60، آیت نمبر 60یس منٛز پروردگار عالم ونان أمِس متقی بندس یُس پروردگار عالم سٕنٛدِس حُکمس پٮ۪ٹھ عمل چھُ کران، أمِس کیٛاہ چھُ ونان؟ دپان چھُس، وقال ربکم، چون خدا چھُے ژےٚ ونان، ژےٚ چھُے ونان وۄنۍ، ژٕ آکھ میانہِ وتہِ پٮ۪ٹھ، ژٕ آکھ مےٚ برونٛہہ۔ ژےٚ کوٚرُتھ میون قرب اختیار، ژےٚ کوٚرتھس بہٕ رٲضی، یِتھ پٲٹھۍ ژٕ بہٕ یژھان اوسَتھ وٕچھُن، تِتھ پٲٹھۍ وٕچھمَکھ ژٕ مےٚ، تِتھَے پٲٹھۍ چھُکھ ژٕ۔ وۄنۍ چھُے پروردگار عالم تہِ ونان، ادعونی استجب لکم، بہٕ کرٕ چون دعا قبول، ژٕ مان، بہٕ کرٕ چون دعا قبول۔ مگر برہم چھِ گژھان مزاج ربوبیت تمہِ ساتہٕ، ییٚمہِ ساتہٕ اکھ بندے خدا چھُ ونان، مےٚ چھُ پنُن طاقت، مےٚ چھَنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت کینٛہہ۔ یُس بندے خدا ونان چھُ، مےٚ نسا چھَنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت، مےٚ ہسا چھُ خدا، مےٚ ہسا چھِ یہِ پنٕنۍ کمٲے۔ یعنی ییٚمہِ ساتہٕ صُبحٲے وۄتھان چھُ، پتہٕ چھُ یہِ کمٲے کرنہِ نیران، پتہٕ چھُ یہِ شامس کینٛژھا کمٲیِتھ یِوان گرٕ پنُن، پتہٕ چھُ یہِ ناز کران کہِ مےٚ ہسا کٔر محنت دۄہس۔ یقیناً کٔر أمۍ محنت، مگر یہِ چھُ سورُے ونان، یہِ محنتُک یہِ معاوضہٕ چھُ یہِ پننِس پانس دِوان، پننِس پانس علاوٕ چھُنہٕ أمِس بیٚیہِ کانٛہہ ذات یاد کِہیٖنۍ۔ لہذا اَتہِ چھُنہٕ دعا منٛگان کِہیٖنۍ، نہ چھُ یہِ کٲنٛسہِ ہُنٛد مشورٕ مانان۔ پروردگار عالمس چھُنہٕ یہِ پسنٛد کِہیٖنۍ۔ پروردگار عالمس چھُنہٕ سُہ بندٕ پسنٛد یُس نہٕ مشورٕ تہِ کرِ اور یُس نہٕ پروردگار عالم برونٛٹھ کنہِ عاجزی دعا کرِ، پروردگار عالمس برونٛٹھ کنہِ، پروردگار عالم مےٚ کموو، مگر اتھ منٛز برکت یا رزق فراوان بناوُن، یہِ چھُ چٲنِس دستِ قدرتس منٛز۔ مےٚ کٔر کٲم، مگر صحت کوٚرُتھ ژےٚ عطا۔ مےٚ کٔر کٲم، مےٚ کوٚر راتھ زٔمیٖن دورِس منٛز پنُن رزق جمع، مگر یہِ سٔپراوُن، اتھ ہاضمیتُک قوت پٲدٕ کرٕنۍ، یہِ چھےٚ چٲنۍ کٲم۔ اتھ چھنہٕ، اتھ تام ہٮ۪کہٕ نہٕ بہٕ وٲتِتھ کِہیٖنۍ۔ ییٖژاہ ذمہ دٲری ژےٚ مےٚ دِژٕیتھ، مےٚ دیُت سُہ انجام۔ وۄنۍ یۄس ژےٚ پنٕنۍ قدرت چھی، پنُن کرم چھی، سُہ کر مےٚ پٮ۪ٹھ، سُہ برساو مےٚ پٮ۪ٹھ، سُہ کر مےٚ پٮ۪ٹھ، مےٚ کر سُہ عطا، سُہ پنُن کرم۔ ادٕ ہیٚکہِ میٲنۍ یہِ محنت بر یِتھ، ادٕ گژھِ یہِ محنت میٲنۍ کامیاب۔ پروردگار عالم کیٛاہ ونان أمِس بندس؟ ادعونی استجب لکم، ژٕ منٛگ مےٚ دعا، بہٕ کرے چون دعا قبول۔ مگر ییٚمہِ ساتہٕ یہِ بندے خدا اکڑان چھُ، دپان چھُ، مےٚ چھنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت کِہیٖنۍ، پروردگار عالم ونان، ان الذین یستکبرون عن عبادتی، مگر سُہ بندے خدا یُس یہِ ونہِ کہِ مےٚ چھنہٕ کٲنٛسہِ ہٕنٛز ضروٗرت کِہیٖنۍ، مےٚ چھُنہٕ خداے تعالیٰ سٕنٛدِ مدتٕچ ضروٗرت کِہیٖنۍ، گویا کہِ فرعون تہٕ نمروٗد سٕنٛز زندگی گُزارِ یا بنجامین نیتن بدترین رہنما، رہبر سٕنٛدِس طور طریٖقس پٮ۪ٹھ زندگی گُزارِ، یا یِم ممالک عربیہ چھِ تِہنٛدٮ۪ن طریٖقتن پٮ۪ٹھ زندگی، تِہنٛدِس اندازس منٛز زندگی گُزارِ، تٔمِس چھُنہٕ خداے تعالیٰ روزان یاد کِہیٖنۍ۔ پروردگار عالم چھُ یِمن بندن ونان، ان الذین یستکبرون عن عبادتی، مگر تِم بندے خدا یِم استکبار چھِ کران، ظلم و بربریت کِس بُنیادس پٮ۪ٹھ، تکبر کِس بُنیادس پٮ۪ٹھ، غرور کِس بُنیادس پٮ۪ٹھ پننٮ۪ن مژن ہٕنٛز یِم مچھلی ہاوان کہِ اسہِ منٛز چھُ طاقت، اسہِ علاوٕ چھُنہٕ بیٚیہِ کٲنٛسہِ منٛز طاقت کِہیٖنۍ۔ سیدخلون جہنم۔ ییٚمہِ ساتہٕ بہٕ چھُس اکثر تۄہہِ برونٛٹھ کنہِ عرض کران، پتہٕ چھِ ونان، دپان چھِ، اِنسانس نہٕ بوزنٕچ ضروٗرت، یہِ چھُ اسہِ پرناوان۔ ییٚتہِ چھِ اکھ خاص اشارٕ کٔرِتھ، ییٚمہِ ساتہٕ عالم دین چھِ ییٚتہِ موجود، پروردگار عالم تھٲوِن یِہُنٛد سایہِ اَسہِ موجود، یِم چھِ اَتھ بخوبی زانان۔ ییٚمہِ ساتہٕ فعل مضارع، یعنی یُس فعل، یُس کٲم موجودٕ زمانس پٮ۪ٹھ یا یِنہٕ وٲلِس زمانس پٮ۪ٹھ دلالت کرِ، ییٚمہِ ساتہٕ تتھ پٮ۪ٹھ سین یا سوف داخل چھُ گژھان، تمہِ برونٛہہ تمیُک معنی چھُ بدلان قربہٕ کِس معنیَس منٛز، یعنی قریب تر چھُ گژھان زمان۔ سوفس منٛز چھُ رژھ کھنٛڈ دوٗرٮ۪ر گژھان، مگر سیٖنس منٛز ییٚمہِ ساتہٕ سیٖن لگاووس گۄڈٕ یدخلونس پٮ۪ٹھ، سیدخلون، اتھ پٮ۪ٹھ ترٛوو سیٖن، یہِ سیدخلون عن قریب، قریب تر چھُ، تِم گژھن داخل۔ قریب تر چھُ یُتھ انسان یُس خداے تعالیٰ ہس دپہِ، مےٚ چھنہٕ ضروٗرت چانہِ مدتٕچ کِہیٖنۍ، مےٚ چھُ پنُن طاقت۔ قریب چھُ کہ یہِ انسان گژھِ داخل جہنم۔ داخل جہنم نہ حض گوٚو نہٕ، ییٚتہِ گژھِ تہٕ پتہٕ ترٛاونس تتہِ نارس منٛز۔ داخل جہنم گوٚو یہِ، تٔمۍ سٕنٛزن سارنٕے کامیو منٛز چھِ برکت وۄتھان تھوٚد۔ اصل چھِ اتھ معنی، ییٚلہِ کٲنٛسہِ ہٕنٛزو کامیو منٛزٕ برکت تھوٚد وۄتھِ، تتھ چھِ ونان داخل جہنم گژھُن۔ جہنم یعنی سارے رذالت، سارے خجالت، سارے بے برکتی گژھن أمۍ سٕنٛدِس کارس منٛز جمع۔ أتھۍ چھِ ونان سیدخلون جہنم، عن قریب آسہِ سُہ گژھِ یِمن بے برکتین منٛز داخل۔ مگر یِمنٕے بے برکتین منٛز داخل گژھِ نہٕ کینٛہہ، یُتُے یوت گژھِ نہٕ داخل کینٛہہ، بلکہ امہِ پتہٕ یِیَس اکھ مرحلہٕ یُس عذاب آخرت چھُ، چونکہ خداے تعالیٰ سُنٛد طاقت کوٚرُن صرف نظر، دوٚپُن کہ أمۍ کوٚر یہِ انداز کہ خداے تعالیٰ ہس علاوٕ تہِ چھُ کانٛہہ طاقت، اتھ بُنیادس پٮ۪ٹھ گژھٮ۪س اکھ نار بیٚیہِ عطا عن قریب، ییٚمہِ منٛزٕ مفر میلٮ۪س نہٕ کِہیٖنۍ۔ مگر اتھ نارس منٛز دٲخل گژھنہٕ برونٛہہ چھُ أمۍ سٕنٛدِ خٲطرٕ پروردگارن اکھ سزا بیٚیہِ تھوٚومُت، تتھ چھِ ونان داخرین۔ دخر چھِ ونان عربیس منٛز، ییٚلہِ کانٛہہ بٔڑِس مجمس منٛز باعزت تہٕ باآبرو بٔنِتھ یِیہِ، سجہِ دجہِ کے یِیہِ، پتہٕ ونہِ مےٚ برابر چھُنہٕ کانٛہہ، یِمن منٛز یِہٕنٛز حقیٖقت چھنہٕ، یِم کرن مےٚ سۭتۍ مُقابلہٕ۔ یکا یک ووٚتھ سورُے مجمع، أمۍ سٕنٛز یہِ سٲرٕے عزت کوٚرُکھ ملیا میت، یہِ کوٚرُکھ بے عزت تمام عوامس منٛز۔ أمۍ سُنٛد وقار روٗد نہٕ کِہیٖنۍ تہِ، یہِ روٗد نہٕ دوبارٕ تھوٚد وۄتھنس لایق کِہیٖنۍ۔ أمِس چھِ ونان داخر، یعنی یہِ گوٚو تیُتھ ذلیل کہِ یہِ روٗد نہٕ دُنیاہس منٛز بُتھ دیُن لایق کِہیٖنۍ۔ یہِ گژھِ واصلِ جہنم، مگر شرط چھُ گۄڈٕ کرِ پروردگار عالم أمِس یتھ دُنیاہس منٛز ذلیل و رسوا۔ یِتھ پٲٹھۍ از بنجامین نیتن یاہو انشاءاللہ المستعان ذلیل و رسوا گوٚو۔ پیوٚو جنگ رُکاوُن۔ جنگ کیازِ پیوٚس رُکاوُن؟ جنگ پیوٚس امہِ موٗجوٗب رُکاوُن کہِ پروردگار عالمس ترٲیِتھ کوٚر أمۍ یہِ انداز، طاقت چھُ مےٚ اتھِ، حالانکہ پروردگار عالم چھُ علی کل شیء قدیر۔ یہِ چھِ اکھ کتھ۔ دوٚیِم چیٖز چھُ یہِ کہِ عرب ممالک اگر یژھان گۄڈے، تِم ہٮ۪کان گۄڈٕنیتھ یہِ چیٖز یُس وٕنکیٚنس انجام آو دِنہٕ، تقریباً لچھِ بوٚد لوٗکھ مٔرِتھ، مٔرِتھ کیٛاہ بلکہِ شہیٖد گٔژھِتھ، بہٕ ہٮ۪کہٕ نہٕ مرنُک لفظ، العیاذ باللہ، یِتھٮ۪ن لُکن متعلق یِم قیام کرن در راہِ خدا، یِم یِژھ کوٗشِش کرن، یِمن چھُ شہیٖد ونُن۔ یِم چھِ ییٚمہِ زمانٕکۍ عظیٖم شہیٖد، یِم چھِ ییٚمہِ زمانٕکۍ کربلٲیی شہیٖد، یِم وٕنکیٚنس غزہس منٛز، لبنانس منٛز در راہِ خدا شہیٖد آے کرنہٕ۔ عرب یژھِ ہے امہِ برونٛہہ تہِ ہیٚکہِ ہن، یِہٕنٛز شہادت گژھِ ہے نہٕ واقع، یوٗت ظُلم و بربریت گژھِ ہے نہٕ، یِم مکان جات، یہِ پراپرٹی گژھِ ہے نہٕ ضایع۔ مگر چونکہ عربس چھُیی نہٕ ضروٗرت اسلام کِہیٖنۍ، عربس چھُ ضروٗرت سُے سفیٲنی اسلام، سُے ابو جہلی، ابو لہبی اسلام۔ تِمن چھُنہٕ یہِ اسلام ضروٗرت یُس پیغمبر اسلام سُنٛد اسلام چھُ۔ ٹرمپ بدکارس ہیوٗ بدترین رہنما اگر یژھِ ہے، واریاہ برونٛہہ آسہِ ہے تٔمۍ یہِ کٲم انجام دِژمٕژ، مگر وٕنکیٚنس دِژٕن انجام۔ بہرحال دپان، واریاہ رذالت تہٕ ذلالت انجام دِتھ تہِ چھُ انسان واتان پتہٕ حقیقت حالس پٮ۪ٹھ۔ پروردگار عالم کرِ یِمن بیٚیہِ عزت تہٕ آبرو عطا۔ یۄس پراپرٹی یِمن ضایع آیہِ کرنہٕ، پروردگار عالم کرِ یِمن یہِ تہِ عطا۔ حتیٰ کہ تِم ممالک یِم اغیار ٲسۍ یِوان ماننہٕ، یِمو یہِ ایکسپٹ کوٚر، یِمو یہِ قبوٗل کوٚر کہِ فلسطین ہسا چھُ اکھ مُلک، تتھ ہسا چھُ مُلکُک درجہٕ گۄڈے اوسمُت حٲصِل۔ آز تہِ چھِ أسۍ مانان کہِ سُہ ہسا چھُ اکھ مُلک، الگ اکھ مُلک چھُ سُہ۔ یہِ چھُ سٲری وۄنۍ مانان، مگر گۄڈٕ کوٚر یِمو خداے تعالیٰ سٕنٛدٮ۪ن تمام قوانینن کٔرِکھ پامال اور یِمن معصوم بچن، یِمن سانٮ۪ن کربلٲیی خواتیٖنن ہُنٛد یا سانٮ۪ن جوانن ہُنٛد خوٗن بہوکھ گۄڈٕ اور یِہنٛز پراپرٹی کرکھ ضایع۔ لہذا پروردگار عالم کرِ یِمن بیٚیہِ عزت تہٕ آبرو عطا، تِکیازِ وقت چھُ کم، اَسہِ چھُ بیٚیہِ تہِ کینٛژھا بیان کرُن۔ پروردگار عالم کرِ یِمن عزت، یِتھ پٲٹھۍ کوٚرنکھ تہِ وٕنکیٚنس عزت عطا، بیٚیہِ تہِ کرکھ عزت عطا۔ بیٚیہِ یِن یِتھۍ معاملات، مگر پرٛٮ۪تھ زمانس منٛز گژھِ کربلہُک نظام قٲیِم۔ پرٛٮ۪تھ زمانس منٛز دی کربلا اکھ نوٚو حقیٖقت ہٲیِتھ کہِ حق تہٕ باطل کیٛاہ چھُ۔ یہِ لگہِ پرٛٮ۪تھ زمانس منٛز پتہ۔ البتہ ییٚمہِ ساتہٕ قبوٗل کرن قبوٗلیت، پتہٕ کرن بیٚیہِ تِمے حرکات، تِکیازِ شیطانن چھُ ووٚنمُت، "لأغوینهم أجمعین إلا عبادک منهم المخلصین"۔ مےٚ چھِ یِم سٲری بہکاوٕنۍ، مگر کینٛہہ مُخلص بنٛدٕ یِم چھِ، تِم ہٮ۪ککھ نہٕ بہکٲیِتھ کِہیٖنۍ۔ لہذا مُخلصن منٛز چھُ مُخلصیٖن بنٛدٕ، یُس اَسہِ وٕنکیٚنس ایران رہبری چھُ کران تمام دُنیاہس۔ اگرچہِ دُنیاہس چھُنہٕ یِوان پسنٛد تِہنٛز رہبری کِہیٖنۍ، تِہنٛز خوددٲری چھنہٕ یِوان پسنٛد دُنیاہس کِہیٖنۍ، مگر حقیٖقت حال چھُ کہِ سرکار سید الشہداء حضرت ابا عبداللہ الحسین سٕنٛدِس طریٖقتس پٮ۪ٹھ چھُ صرف تہٕ صرف وٕنکیٚنس ایرانٕچ حکوٗمت برپا گٔژھِتھ تمام مظلوٗمن ہٕنٛدِ خٲطرٕ برسر پیکار اور منہ توڑ جواب دِوان پرٛٮ۪تھ وقتہٕ کہِ أسۍ چھِنہٕ ظُلم و بربریتس برونٛٹھ کنہِ سجدٕ کرنہٕ خٲطرٕ یا سرِ تسلیٖم خم کرنہٕ خٲطرٕ تیار کِہیٖنۍ، تِکیازِ سٲنۍ ابتدا چھےٚ حسین ابن علی علیہ الصلوۃ والسلام اور سانہِ زندگی ہٕنٛز انتہا آسہِ حضرت جناب زینب سلام اللہ علیہا۔ نہ چھِ أسۍ گۄڈٕ جُکیامٕتۍ تلوار وٕچھِتھ، نہ چھِ أسۍ گۄڈٕ جُکیامٕتۍ بندوٗق وٕچھِتھ، نہ چھِ أسۍ گۄڈٕ جُکیامٕتۍ کلسٹر بم وٕچھِتھ، نہ چھِ أسۍ ٲخرس منٛز اکھ خواتیٖن ہٕنٛدِس صوٗرتس منٛز جُکیامٕتۍ۔ ییٚمہِ ساتہٕ یزیٖدس ہیوٗ بدکار تختس پٮ۪ٹھ بِہِتھ اوس، بۄنہٕ کنہِ ٲس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز دختر نازنین جناب زینب سلام اللہ علیہا۔ تٔمۍ دیُت تَمہِ وِزِ تہِ تتھ طاغوٗتس منہ توڑ جواب، ژےٚ کوٚرتھن حسین شہیٖد، ژٕ چھُکھ سمجھان ژےٚ کوٚر کمال، گویا کہِ ژےٚ کوٚرُتھ ذلتُک اکھ بوٚڑ بارٕ کمال پانس منٛز حٲصِل، یُس کمال ژےٚ منٛز ختم گژھِ نہٕ کِہیٖنۍ، اور دُنیاہس منٛز روٗدُکھ ژٕ ہمیشہِ لعنتُک مستحق بٔنِتھ۔ سُہ حسین گوٚو شہیٖد اور چٲنۍ حکوٗمت روزِ تا دیر، ییٖتِس کالس دُنیا باقٕے روزِ، تیٖتِس کالس روزِ ذلتٕچ تہٕ رُسوٲیی ہٕنٛز حکوٗمت بٔنِتھ۔ یہِ چھُ۔